رحم، رحم یا ارحم، فضل یا ارحم۔ آمين، آمين. وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ساری بآواز بلند، اللهم صل على سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك. وعلى آل محتاج ژےٚ کُن چھِ سٲری، وعلى آل محتاج ژےٚ کُن چھِ سٲری۔ تَوَے ووت مےٚ یُس کال کران انتظٲری۔ تَوَے ووت مےٚ یُس کال کران انتظٲری۔ وعلى آل محتاج یِیو غم زدن کُن، کٔرِو غم گُسٲری۔ یِیو غم زدن کُن، کٔرِو غم گُسٲری۔ تَوَے ووت مےٚ یِژھ کال کران انتظٲری۔ تَوَے ووت مےٚ یِژھ کال کران انتظٲری۔ ولا لال محتاج۔ انکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ انکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ دلس ادِ مےٚ ژلہِ ہم سٲرٕے بے قرٲری۔ دلس ادِ مےٚ ژلہِ ہم سٲرٕے بے قرٲری۔ ولا لال محتاج ژےٚ کُن۔ زمانَے چھِ دُشمن صفن منٛز چھِ رہزن۔ زمانَے چھِ دُشمن صفن منٛز چھِ رہزن۔ کٔرِو وۄنۍ حفاظت، چھِ دُشمن ژۄپہٕ۔ وۄنۍ میانہِ نبیا کٔرِو وۄنۍ حفاظت، چھِ دُشمن ژۄپٲری۔ ولا لال ژےٚ کُن چھِ سٲری۔ ولا لال۔ بہٕ چھُس لول بیمار، دوا چھُم مےٚ دیٖدار۔ بہٕ چھُس لول بیمار، دوا چھُم مےٚ دیٖدار۔ کٔرِو اکھ نظر سیوٚد، ژلٮ۪م بیماری۔ کٔرِو اکھ نظر سیوٚد، ژلٮ۪م بیماری۔ ولا لال ژےٚ کُن چھِ سٲری۔ ولا لال۔ دَپان سہارا دِیو نا أکِس بے سہارا۔ واے میانہِ نبیا سہارا دِیو نا مےٚ بے سہارا۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدار۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجداری۔ ولا لال۔ چھِ سٲری وَلان۔ ژےٚ کُن چھِ سٲری، دَپُس یِمَے پامہٕ دیٖدی گمشم قیامت، یِمَے پامہٕ دیٖدی کران چھِم قیامت۔ کرُم سایہِ پننُے، کرُم پانہٕ یٲری، کرُم سایہِ پننُے، کرُم سایہِ پننُے، کرُم پانہٕ یٲری۔ ولا لال محمد۔ دَپُن مرض لد قرض لد، عرض ہٮ۪تھ چھُس پیاران۔ مرض لد قرض لد، عرض ہٮ۪تھ چھُ پیاران۔ کران چھی ژےٚ منٛگہٕ منٛگ بے انکساری۔ کران چھی ژےٚ منٛگہٕ منٛگ بے انکساری۔ ولا لال محتاج، ژےٚ کُن چھِ سٲری۔ ولا لال۔ صدا یُس ژےٚ لایی حالت باوی، صدا یُس ژےٚ لایی تہٕ حالت باوی۔ یقیناً ژٕ کاسان تٔمِس لاچٲری، یقیناً ژٕ کاسان تٔمِس، واے میانہِ نبیا، یقیناً ژٕ کاسان اسہِ لاچٲری۔ ولا لال محتاج، ژےٚ کُن چھِ سٲری۔ ولا لال۔ یہِ داغ غلٲمی ڈکس یُس شوٗبان، یہِ داغ غلٲمی ڈکس یُس مےٚ شوٗبان۔ منٛگان چھُے ژٕ حٲمی سدا داغدٲری، منٛگان چھُے ژٕ سدا داغ۔ واے میانہِ نبیا، منٛگان چھی ژےٚ سٲیِل سدا داغدٲری۔ ولا لال، ژےٚ کُن چھِ سٲری۔ ولا لال۔ توے ووت مےٚ یِژھ کال کران انتظار۔ توے ووت مےٚ یِژھ کال کران انتظاری۔ ولا لال محتاج۔ چھِ سٲری، ولا لال محمد۔ ربا ژٕے منگان از کر سانٮ۪ن گۄنہن عفو۔ ربا از کر سون منگُن قبول۔ ربا از کر سٲنۍ آہ و زٲری قبول۔ ربا از کر سٲنۍ منگ منگ کرٕنۍ قبول۔ ربا ژٕے منگان از کر سٲنِس نارس گُلزار۔ ربا از کر ییٚمہِ جماعت کِس نارس گُلزار۔ ربا ژٕے منگان از کر ییٚمہِ جماعت کِس نارس گُلزار۔ ربا ژٕے منگان یُس اَسہِ نعتِ شریف پوٚرُے دربارگاہ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ کہِ وسیلہٕ یِم سٲنۍ اموات ارواح درٛامٕتۍ چھِ ییٚمہِ عالمہٕ، یا اللہ از کر تِہنٛدِس نارس گُلزار۔ ربا از کر تِہنٛدِس نارس گُلزار۔ ربا، مےٚ چھے پٔتمہِ جمعہ والدہ محترمہ درٛامٕژ ییٚمہِ دُنیا۔ ربا، تُہنٛدی محنتن، تُہنٛدی شفقتن واتنووُس بہٕ یتھ مقامس۔ ربا، ژٕے منگان میانہِ ربا، بہٕ چھُس نہٕ اتھ قٲبِل کہِ بہٕ کیٛاہ کرٕ چانہِ بارگاہہِ منٛز دُعا۔ بہٕ چھُسے گۄنہگار میانہِ ربا، مگر یۄس میانہِ ماجہِ محنت کٔرٕے مےٚ پٮ۪ٹھ، بہٕ واتنوونس یتھ مقامس۔ ربا، از چھے سۄ قبرِ منٛز بنٛد۔ ربا، از کر تہٕ تُہنٛدٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، تٔمِس کر کروٹ کروٹ جنت نصیب۔ یا اللہ، اگر کانٛہہ خطا آسٮ۪س گوٚمُت، یا اللہ، تِم خطا کرُس معاف۔ ربا، اگر اسہِ تُہنٛدِس خدمتس منٛز کینٛہہ کمی پیشی آسہِ روٗزمٕژ، یا اللہ، تتھ کر معاف۔ یا اللہ، تِم سٲنۍ خطا کر معاف۔ ربا، ژٕے منگان تٔمِس کر جنتہٕ کٮ۪ن اعلیٰ مقامن منٛز جاے۔ یا اللہ، جنت کرُس نصیبس۔ یا اللہ، نبی صٲبنِس شفاعتس کٔرزٮ۪ن امیدوار۔ یا اللہ، نبی صٲبنِس رحمتس کٔرزٮ۪ن امیدوار۔ نبی صٲبنِس عنایتس کٔرزٮ۪ن امیدوار۔ ربا، ژٕے منگان پننِس شفاعتس کٔرزٮ۪ن امیدوار۔ ربا، تٔمۍ سٕنٛز قبر بناو حدِ نظر کُشادٕ۔ یا اللہ، تٔمۍ سٕنٛز قبر بناو حدِ نظر کُشادٕ۔ یا اللہ، تٔمۍ سٕنٛز قبر کر حدِ نظر کُشادٕ۔ کروٹ کروٹ کرُس جنت نصیبس۔ کروٹ کروٹ کرُس جنت الفردوس عطا۔ یا اللہ، تٔمۍ سٕنٛز قبر بناو جنتہٕ کیو باغو منٛز اکھ باغ۔ ربا، ژٕے منگان یِمن تہِ باقٕے اموات ارواح درٛامٕتۍ ییٚمہِ دُنیا، یا اللہ، تِمن تہِ کر مغفرت۔ ربا، یِمن والدین درٛامٕتۍ ییٚمہِ دُنیا، تِمن تہِ کر مغفرت۔ ربا، کُل امتہِ محمد صلی اللہ علیہ وسلمن کر مغفرت۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحابہ اجمعین۔ معزز قابل قدر بزرگانِ دین و ملت، نوجوانانِ گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ بیٚیہِ اکہِ پھِرِ یتھ عظیم جامعہس اندر جمع کٔرۍ۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، بیٚیہِ تہِ کٔر مےٚ سۄے آیہ مبارکہ تلاوت، یۄس مےٚ پٔتمِس جمعہس اندر، پٔتمِس نہٕ کینٛہہ، بلکہِ تمہِ برونٛہہ یُس جمعہ اوس، تمہِ دۄہ یۄس مےٚ تلاوت کٔر حج کہِ حوالہٕ تُہنٛدِس خدمتس اندر۔ از تہِ کرو کوٗشش، حج کہِ حوالہٕ کرو کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس اندر۔ امید چھِ اللہ تعالیٰ تھایہِ سون ونُن قبول، اللہ تعالیٰ کرِ بوزن والٮ۪ن ہُنٛد بوزُن تہِ قبول۔ بیٚیہِ کرو دعا، رۄبا، اسہِ سارنٕے چھُ یہِ تمنا أسۍ کرہو حج بیت اللہ، مگر اسہِ چھُے نہٕ طاقت، اسہِ چھُے نہٕ زر۔ مگر رۄبا، از چھُے منگان، از کر تہٕ اسہِ تہِ استطاعت عطا، اسہِ تہِ کرناو تہٕ کعبٕچ زیارت، اسہِ تہِ کرناو تہٕ زیارت مدینہ منورہ، اسہِ تہِ کرناو زیارت از روضہ انور محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، اللہ تعالیٰ فرماوان، "وللہ علی الناس حج"